دوٚپمَے عبدالرزاقو، یہِ کوٗر ہا چھِ اَسہِ خانٛدرَس وٲژمٕژ، أمِس ہا پَزِ وۄنۍ خانٛدر کَرُن، کیٛازِکہِ 10 چھِ کَران 10 کَتھٕ، یہِ ہا چھےٚ واریاہ بٔڑ گٔمٕژ۔ چون کیٛاہ مشورہ چھُ، کَرو سا خانٛدر؟ ہے تَلَے ژٕ کَر ژھۄپہٕ، کینٛہہ نَے گوٚو نہٕ ژیر وُنہِ، تٔمِس ہا چھُنہٕ وُنہِ کینٛہہ، سۄ ہا چھےٚ وُنہِ لۄکٕٹ کوٗر، کَروسَے خانٛدر، اَدٕ کیٛاہ کَروس خانٛدر، خانٛدر چھُ ضروٗری کَرُن، اَدٕ کَروسَے، یِتھَے کٔنۍ تھاوو۔ نا، تہٕ مےٚ باسان کَرُن اوسُس خانٛدر، کیٛازِکہِ یہِ چھےٚ کوٗر گژھان بالغ دۄہ کھۄتہٕ دۄہ۔ یہِ چھےٚ واریاہ بٔڑ گٔمٕژ۔ ژٕ چھُکھ نا وٕچھان کۭژاہ بٔڑ چھےٚ یہِ کوٗر گٔمٕژ؟ مےٚ باسان أمِس کَرو خانٛدر، أمۍ سٕنٛدِ خٲطرٕ وٕچھو کُنہِ جایہِ، تیٚلہِ وَنو أسۍ مٔنٛزِم یٲرِس، مےٚ باسان۔ ہے، اَدَے کینٛہہ نَے چھُنہٕ پَرواے، ووٚنمَے نا کینٛہہ چھُنہٕ پَرواے، کَروسَے خانٛدر، بٔڑ چھےٚ گٔمٕژ کوٗر، کینٛہہ تہِ پیٛارِ کینٛہہ دۄہ، کَرو مَشوَرہ، کینٛہہ چھُنہٕ پَرواے، خۄدایا کَرِ سَہلٕے۔ کَروسَے خانٛدر، مےٚ چھِ پَتہ کوٗر چھےٚ بٔڑ گٔمٕژ، کینٛہہ چھُنہٕ پَرواے، مَشوَرہ کَرو۔ اہنُو، مےٚ کَتہِ ووٚنمَے مَشوَرٕ مہٕ کَر، مَشوَرہ کَرو، مگر مٔنٛزِم یٲرِس تہِ تھاوو ؤنِتھ، کیٛازِکہِ یوٗت کال وٕچھِ سُہ گَرٕ ہنا، کیٛازِکہِ یہِ کوٗر چھےٚ واریاہ بٔڑ گٔمٕژ۔ ژٕ چھُکھ نا وٕچھان کۭژاہ چھےٚ یہِ زیٹھِ آمٕژ یہِ کوٗر تہِ اَسہِ۔ اہنہِ کَروسَے، اَدَے کینٛہہ نہ چھُنہٕ پَرواے۔ اچھا چونُے مانو، مٔنٛزِم یٲرِس تہِ وَنو۔ اچھا لاگ چایہِ دامہ اَکھ، مےٚ چھے کامہِ رَژھ اَکھ، بہٕ یِمَے جلدی واپَس۔ مےٚ چھِ یوٚت تام، مےٚ لَگنَے 5 مِنَٹ بَس، تھاو کَل چایہِ دام۔ اچھا گژھ خۄدایَس حوالہٕ، نیر، کیٛاہ کامہِ رَژھ چھے، مگر جلدی پَہَم ییٖزِ اورٕ، بہٕ تھاوَے چایہِ پیالہٕ یورٕ تیار، جلدی پَہَم ییٖزِ۔ اوترٕ پٲٹھۍ دیٖزٮ۪ن اوٗرۍ پَتہٕ دۄہ، ژٕ چھُکھ دۄہ دِوان اوٗرۍ، جلدی پَہَم ییٖزِ آز زوٗ وَندَے، نیر۔ اہنی، مےٚ کَتہِ چھِ نَتہٕ لَگان دۄہ واد؟ مےٚ لَگَن 5 مِنَٹ، بہٕ یِمہٕ جلدی، تھاو ژٕ چایہِ پیالہٕ یوٗت کال تیار۔ اَدٕ کیٛاہ، بیٚہہ خۄدایَس حوالہٕ، بہٕ نیرَے تیٚلہِ، بہٕ یِمَے جلدی، بیٚہہ ژٕ ییٚتی نَسَن تیٚلہِ۔ بوٗزتھا جانَے، یِم عبدالرحمانٕنۍ نَے کَران أمِس کورِ خانٛدرٕے، خبر یِم کیٛازِ یِم بٔڈراوان أمِس أتہِ نَسَن۔ یِم ہا چھِنہٕ منٛدچھان تہِ، یِم چھِ لاگان غریٖب، یِمَے چھِنہٕ غریٖب، یِمَے چھِ اَپُز لاگان، غریٖب چھِ۔ یِمو چھِ ڈام لوگمُت، دَپان چھِ مےٚ چھِ کوٚٹھِس دَگ، کُسٕے یہِ چھِ اَپُز وَنان۔ ہَتَے چٲری، یِمَن ہا چھُنہٕ أمِس نِوٲنی کانٛہہ۔ وَنان کیٛاہ وۄنۍ بِچٲرۍ، وَنان کیٛاہ؟ یِم ہا چھِنہٕ منٛدچھے أسۍ ییٚتہِ، أسۍ ہا ہمسایہ چھِ، یِم اَسہِ بَچہِ دَپان، اَسہِ کَم آمٕتۍ ہمساے؟ یِم ہا چھِ بٔلۍ ڈاما ڈولا لوگمُت۔ یِمَن ہا چھے کوٗر أکیٛاہ خانٛدرَس وٲژمٕژ، نہ خانٛدر نہ کینٛہہ، ییٚلہِ نہٕ نِیی کٲنٛسہِ۔ اے خۄدا صٲبہ، کر تہٕ پننُے چارٕ، کیٛازِکہِ پونٛسَن ہٕنٛز چھےٚ واریاہ زیادٕ ضروٗرت۔ اوٚتانۍ ٲسۍ گرِ وَنان خانٛدر، دَپان ٲسٕم کوٗر چھے خانٛدرَس وٲژمٕژ۔ خۄدا صٲبہ، وۄنۍ کر پننُے چارٕ، پونٛسَن ہٕنٛز چھےٚ واریاہ زیادٕ ضروٗرت۔ وۄنۍ داران مےٚ کینٛہہ نفر پونٛسہٕ، مگر کیٛاہ وَنو، تِم دِنا نہ دِنا، کیٛازِکہِ تِم چھِ وُلار نفر۔ غریٖبَس کَتہِ چھُ کٕہٕنۍ آسان وقتہٕ وِزِ سۭتۍ خۄداے سٕنٛدِ وَرٲے۔ میٛانہِ خۄدایا، وۄنۍ کر ژٕ پننُے چارٕ۔ اے، یہِ کُس یَتھ نسا نفرا کُس تانٮ۪تھ پریشان؟ خبر یہِ کُس چھُ، تُلہ پانہ نظر دِ یہِ کُس۔ الٕے، ہتا یہِ چھُ عبدالرحمان۔ یہِ کیٛازِ پریشان اَتہِ؟ ہاے ہاے، خبر کیٛاہ دٔلیٖل چھَس گٔمٕژ۔ یہِ بِچور چھُ واریاہ پریشان، یہِ کیٛاہ پانسٕے سۭتۍ سونٛچان؟ مےٚ باسان اوکُن پَزِ نظر دِنۍ۔ پانہ وۄتھ تہٕ دِ نظر، وٕچھ تہٕ أمِس بِچارَس کیٛاہ پرٛابلِم چھِ، کیٛاہ دٔلیٖل چھےٚ، یہِ کیٛازِ چھُ پریشان یوٗتاہ؟ پَکھ سا پانہ، دِ سا نظر تیٚلہِ گۄڈٕ۔ السلام علیکم۔ عبدالرحمانہ، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ؟ ژٕ کیٛازِ پریشان آیو؟ بہٕ اوسُس ہُپٲرٮ۪ن پَکان تہٕ مےٚ وُچھ مۄکھ ژٕ ییٚتہِ پریشان آیو۔ خٲرٕے چھا؟ ژٕ اوسُکھ شاید اوٚش ووٚش ترٛاوان۔ مےٚ دوٚپ خٲرٕے چھا، ژٕ چھُکھ شاید وَدان۔ مےٚ وَن تہٕ کیٛاہ دٔلیٖل؟ ژٕ یوٗتاہ پریشان چھُکھ کیٛازِ ییٚتٮ۪ن آسان بِہِتھ؟ وٕنکیٚنَس حظ ژیر گوٚو، وٕنکیٚنَس کیٛازِ ژٕ ییٚتٮ۪ن آسان بِہِتھ؟ ییٚتہِ جانوَر سُنٛد خطرٕ چھُ، کیٛاہ دٔلیٖل چھےٚ؟ وَن تہٕ۔ کِہیٖنۍ نہ کاکا، یِتھَے کٔنۍ اوسُس ییٚتٮ۪ن آسان بِہِتھ۔ مےٚ دوٚپ یوکُن کَرو چَکرا تہٕ ییٚتٮ۪ن آسان بیٚہمو۔ بہٕ اوسُس ییٚتی پَہرا بِہِتھ تہٕ بَس یِتھَے کٔنۍ، باقٕے نہ کِہیٖنۍ، یِتھَے کٔنۍ اوسُس ییٚتٮ۪ن آسان ہَوہَس بِہِتھ۔ وَن تہٕ وۄنۍ سیوٚدُے کیٛاہ دٔلیٖل؟ ژٕ کیٛاہ اوسُکھ ییٚتٮ۪ن آسان پریشانہ ہیوٗ بِہِتھ؟ ہَوہَس کَتہِ چھُکھ بِہِتھ؟ خبر کیٛاہ پریشٲنی چھے؟ وَن تہٕ مےٚ تہِ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ کیٛازِ چھُکھ یوٗتاہ ٹٮ۪نشَن؟ چون بُتھُے ہا چھُ وَنان ژےٚ چھُے واریاہ زیادٕ ٹٮ۪نشَن۔ وَن تہٕ وٕنہِ کیٛاہ رووُے ژےٚ؟ ژٕ کیٛازِ کھۄژان؟ وَن ژٕ، بہٕ ہا ژےٚ مٲلِس بَجا چھُس۔ ہتا کاکا، کیٛاہ وَنَے، کیٛاہ وَنَے؟ اوٚتانۍ اوسُس گَرِ بِہِتھ، خانٛدارِنۍ چھَم وَنان کوٗر چھےٚ خانٛدرَس وٲژمٕژ۔ أمِس اوس کُنہِ جایہِ وۄنۍ خانٛدر کَرُن۔ مٔنٛزِم یٲرِس تہِ اوس وَنُن۔ دوٚپمَس، اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پَرواے، کَرو۔ مگر یَپٲرۍ چھُس سونٛچان، یَپٲرۍ چھِنہٕ پونٛسَے، یَپٲرۍ چھُنہٕ کانٛہہ قٕصہٕ۔ وۄنۍ دارہَن نفر زٕ ترٛےٚ پونٛسہٕ، مگر تِم دِن نہٕ پونٛسہٕ کینٛہہ، کیٛازِکہِ تِمَن چھُ باسان، یہِ چھُ غریٖب، أمِس دِمو نہٕ پونٛسہٕ کینٛہہ، کیٛازِکہِ غریٖبَس ما چھُ وقتہٕ وِزِ یِوان خۄداے سٕنٛدِ وَرٲے کٕہٕنۍ تہِ بکار۔ تَوَے اوسُس کاکا یَتَتھ بِہِتھ پریشان، تَوَے چھُس یِہوٚے سونٛچان، وۄنۍ نیرٕ بہٕ تیٚلہِ گَرٕ کُن، کیٛازِ خانٛدارِنۍ آسہِ گَرِ پیٛاران۔ اَدٕ ژٕ کیٛازِ چھُکھ زیادٕ پریشان گژھان؟ پریشان نہ گژھِ نہٕ گژھُن، خۄداے چھُ کران چارٕ سارنٕے۔ کینٛہہ چھُنہٕ پرواے، مہ ہےٚ ٹٮ۪نشن، خۄدا صٲب کرِ چارٕ۔ چانہِ کورِ چھُ خانٛدر کرُن، خۄدا صٲب والہِ سارنٕے کورٮ۪ن نکھٕ، چانہِ کورِ تہِ والہِ نکھٕ۔ ژٕ کیٛازِ پریشان؟ وۄتھ لگس، وۄتھ، وۄتھ وُنہِ تھوٚد، ژیر گوٚو نا یپٲرۍ۔ اہن کاکا، وۄتھ تیٚلہِ، ژیر ہسا چھُ گژھان یپٲرۍ، شام تہِ گوٚو یپٲرۍ، خانٛدارِنۍ آسہِ گرِ پیاران، سۄ آسہِ بامبریمٕژ، یہِ کوٚت گوٚو؟ وۄنۍ اوس مےٚ نفرن دۄن ترٛٮ۪ن گژھُن وُگرٕ، وۄنۍ گژھکھ بہٕ پگاہ، وٕچھو کیٛاہ کرن، دِنا کِنہٕ نہ۔ وۄتھ تیٚلہِ نیرو وۄنۍ کاکا۔